یِمو چھُ پننِس نفسس کٲنٛٹہٕ دیُتمُت، مگر لُکھ چھِ کھٲومٕتۍ تہٕ چٲومٕتۍ۔ لہذا أسۍ تہِ چھِ پننٮ۪ن بچن تہِ یِہوٚے درس دِوان کہِ تُہۍ جُڑِو پنُن پان، جُڑِو تُہۍ یِمن اولیاء کٲملن۔ تکلیٖف اکھ، مےٚ کٔرۍ ٲٹھ انجیکشن، کٔژ کٔرِم؟ پتہٕ مےٚ چھُنہٕ بھروسہٕ ییٚمہِ زیارتُک، ییٚمِس تٲج صٲبُن۔ بہٕ آس، مےٚ کوٚر ییٚتٮ۪تھ ییٚمِس ٹھسراے یِتھ پٲٹھۍ۔ مےٚ روزِ کمرس دود، مےٚ تُل یِتھ پٲٹھۍ پھش تہٕ دیُتُم یتھ کمرس۔ بہٕ گوس ٹھیٖک۔ ییٚتہِ مقصد چھُ یوٚتَن یِہوٚے کہِ أسۍ چھِ پنُن پان اکھ گۄناہ گار سمجھان۔ اَسہِ چھُنہٕ سۄ دسترس کینٛہہ کہِ أسۍ ہٮ۪کو اللہ تعالیٰ سٕنٛدِس دربارس منٛز پننٮ۪ن گۄناہن ڈایریکٹ معٲفی مٔنگِتھ کِہیٖنۍ تہِ۔ بس، this is the only source of the life. This is the only source of the life کہِ that we can repent, we can make a repentance to our life. أسۍ ہٮ۪کو پننہِ زندگی ہُنٛد اکھ توبہٕ کٔرِتھ، سُہ ہٮ۪کو یِہنٛدِس دربارس منٛز توبہٕ کٔرِتھ۔ یپٲرۍ آس بہٕ ییٚتہِ سُہ دۄس، یَتھ نا دیوار، دیوارس پٮ۪ٹھ وُچھ مےٚ سُہ یِتھ پٲٹھۍ گُلزٕ گٔنٛڈِتھ۔ کِتھ پٲٹھۍ؟ تۄہہِ وٕچھِو پانہٕ؟ مےٚ وُچھ پانہٕ، مےٚ اوس بیٚیہِ برادر سۭتۍ، بیٚیہِ اوس بیٛاکھ گرِ پٮ۪ٹھ اکھ لڑکہٕ اکھ، سُہ تہِ اوس سۭتۍ، ترٛےٚ ٲسۍ أسۍ۔ ییٚلہِ مےٚ وُچھ پانہٕ سُہ سلام، مےٚ توٚر پانس فِکرِ أتھی یَتھ دِلس منٛز، اہن سا، ییٚتہِ چھُ کینٛہہ۔ یارا ہست قدرت از الہ، تیری جستہ باز گرداند زِ راہ۔ یِمن اولیاہن چھِ پروردگارن سۄ قۄدرت دِژمٕژ۔ اگر زن کمانہِ منٛز تیٖر آسہِ درٛامُت تہِ، پروردگار سٕنٛدِ اِذنہٕ سۭتۍ پھِرن یِم سُہ تیٖر تہِ واپس۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہنٛدِس خدمتس منٛز بٹ ساحل۔ وۄمید چھم تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ بتہٕ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز تہٕ انشاءاللہ روٗزِو خۄشحٲلی سان۔ ناظرین، وٕنکیٚس چھِ أسۍ بالکل موجود ضلع اننت ناگ، یتھ زن اسلام آباد چھِ ونان، ضلع اننت ناگ پٮ۪ٹھ کینٛہہ کلومیٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ، یتھ زن لالان علاقہٕ ونان چھِ۔ تہٕ آز 29 مئی 2026، یعنی کہِ ترٛیٚیِم مبارک جناب حضرت جعفر صاحب رحمۃ اللہ علیہ، یُس زن مناونہٕ چھُ یِوان یتھ زیارت شریفس پٮ۪ٹھ۔ اور یہِ عرس مبارک چھُ پرٛٮ۪تھ ؤری عقیدت احترام سان، لولہٕ سان تہٕ جوش و خروش سان مناونہٕ یِوان۔ یتھ عرس مبارکس منٛز چھِ مختلف تقریبات انعقاد سپدان۔ ییٚتہِ کٮ۪ن لُکن ہُنٛد چھُ ونُن کہِ سٮ۪ٹھاہ توٲریٖخی واٹھ چھُ یتھ زیارت شریفس، یتھ لالن علاقس سۭتۍ۔ اور ییٚتہِ زن زیارت شریف چھُ بخود موجود جناب حضرت سید جعفر صاحب رحمۃ اللہ علیہ۔ اور آز یہِ عرس مبارکس منٛز مختلف تقریبات، یِتھ کٔنۍ زن ختمات المعظمہ، درود و اذکارن سۭتۍ سۭتۍ نعت و مناجاتن ہُنٛد سلسلہٕ جٲری کرنہٕ یِوان چھُ۔ یِہُنٛد چھُ یہِ ونُن کہِ أسۍ چھِ اتھ دۄہس پٮ۪ٹھ تمام مہمانن دعوت یتھ زیارت شریفس پٮ۪ٹھ یکجہتی سان، اتحاد سان یتھ زیارت شریفس پٮ۪ٹھ سٔمِتھ سٲری بٲے، لۄکٕٹۍ بٔڑۍ جوان یتھ زیارت شریفس پٮ۪ٹھ مختلف تقریباتن ہُنٛد انعقاد کران۔ اور یِہوٚے مقصد چھُ کہِ ماے محبت، یکسانیت تہٕ مِلژار۔ پٔکِو کرو کینٛژن شخصن سۭتۍ زاننٕچ کوٗشش ییٚمہِ زیارت شریفٕچ توٲریٖخ تہٕ أتھۍ سۭتۍ سۭتۍ ییٚمہِ عرس مبارکُک مناونُک کیٛاہ مقصد چھُ۔ أتھۍ سۭتۍ سۭتۍ یِم تہِ وٕچھن وٲلۍ ناظریٖن چھِ، تِم واتناوَن یہِ پروگرام زیادٕ سے زیادٕ لُکن تام اور ییٚمہِ پروگرام کہِ حوالہٕ کمنٹ سیکشنس منٛز کرن پنٕنۍ راے ضروٗر درج۔ میون ناو چھُ غلام حسن بٹ۔ بہٕ چھُس روزان لالن، اسلام آباد، اننت ناگ۔ أسۍ چھِ وٕنکیٚن حضرت سید جعفر رحمۃ اللہ تعالیٰ علیہ سٕنٛدِس درگاہ عالیَس پٮ۪ٹھ تشریف تھٲیِتھ۔ ییٚتہِ چھُ عرس مبارک، یُس أسۍ پرٛٮ۪تھ ؤریہِ ترٛیٚیِم عیٖد 12 ذی الحجہ چھِ مناوان۔ یہِ چھُ اَسہِ اسلافن ہُنٛد طریٖقہٕ، أسۍ چھِ أتھۍ طریٖقس پٮ۪ٹھ پکان۔ یہِ چھُنہٕ یوں ہی سُنی سُنایی کتھ کینٛہہ، بلکہِ چھُ اللہ تعالیٰ قرآنِ پاکس اندر فرماوان، "الا ان اولیاء اللہ لا خوف علیہم ولا هم یحزنون۔" وقال النبی صلی اللہ علیہ وسلم، "اولیاء تحت لوائہ لا یعرف الا اللہ۔" مختصراً کرٕ بہٕ اتھ آیت مبارکس تھوڑا تشریح کہِ اللہ تعالیٰ چھُ قرآنِ مجیدس منٛز فرماوان، یِم زن یِم اولیاء چھِ، یِمن نہ چھُ خوف تہٕ نہ چھُ یِمن ڈر، نہ چھُ یِمن کانٛہہ غم۔ حدیث مبارک کرٕ بہٕ لفظی تشریح کہِ ٹٲٹھۍ نبیَن فرموو صلی اللہ علیہ وسلمن، یِم زن اولیاء چھِ تحت لوائہ، یِم چھِ اللہ تعالیٰ سٕنٛدِس دامانِ رحمتس تل۔ لا یعرف، یِمن چھُنہٕ کانٛہہ پرٛزناوان، الا اللہ، صرف اللہ تعالیٰ سٕنٛز ذات۔ یہِ چھِ سۄ اللہ تعالیٰ ہن، سۄ مخلوق اللہ تعالیٰ ہن پٲدٕ کٔرمٕژ کائناتس منٛز، یِم اولیاء کاملین، یِمن زن سٮ۪ٹھاہ تھزر چھُ۔ ییٚلہِ أسۍ رسول پاک صلی اللہ علیہ وسلم سٕنٛدِ زمانہٕ پٮ۪ٹھے اگر أسۍ شروع کرو، حضرت اویس قرنی، سُہ اوس نہٕ بظٲہِر کانٛہہ نبی، بلکہِ سُہ اوس تمہِ وقتُک اکھ خۄداے سُنٛد ٹوٹھ، یعنی اکھ ولی اکھ۔ رسول پاک صلی اللہ علیہ وسلمن کٔر وصیت پننٮ۪ن یارن، دوٚپنکھ، میانہِ ییٚمہِ دُنیا منٛز تشریف نِنہٕ پتہٕ تُہۍ کٔرۍزیو سفر قرنس کُن، تتہِ چھُ شخص اکھ حضرت اویس قرنی، تٔمِس ؤنۍزیو ٹٲٹھۍ نبیَن فرمووُے میانہِ اُمت خٲطرٕ کٔرۍزیو دُعا۔ تِمو کوٚر دُعا اُمت خٲطرٕ۔ یعنی اللہ تعالیٰ ہن کوتاہ تھزر تہٕ بجر اوس دیُتمُت، اکھ پیغمبر اکھ چھُ أکِس ؤلِیَس دپان، میانہِ اُمت خٲطرٕ کٔرۍزِ دُعا۔ تُہۍ چھِو یتھ علاقس سۭتۍ وابستہٕ تھاوان، سید جعفر رحمۃ اللہ علیہ، یِم زن چھِ، کیٛاہ چھِ یِہنٛز توٲریٖخ اور کِتھ کٲٹھۍ چھِ یہِ وٕنکیٚس مدفوٗن یتھ زیارت شریٖفس اندر اور امِچ توٲریٖخ؟ امِچ توٲریٖخ چوٗنٛکہِ اسہِ نِش چھنہٕ یہِ موٗجوٗد کینٛہہ، مگر یُس زن امیُک ناو چھُ حضرت سید جعفر، اگر أسۍ امہِ کِس اصطلاحس کُن گژھو، یہِ چھُ سید زاد۔ سید زادس چھُ، یہِ چھُ ساداتو منٛز، یعنی أمِس چھِ اسلٲمی ٹیکنالوجی منٛز چھُ أمِس سٮ۪ٹھاہ تھزر تہٕ بجر سید زادس۔ جعفر ناو چھُ، یہِ چھُنہٕ عام ناو ییٚتہِ کینٛہہ، لہذا امہِ تل چھُ یہِ باسان، یہِ تہِ چھُ آمُت حضرت امیر کبیر میر سید علی ہمدانی رحمہم اللہ، ییٚمہِ ساتہٕ تِم سادات کٔشیٖرِ منٛز آیہِ، عین مُمکِن چھُ یِم تہِ چھِ آمٕتۍ تِمنٕے ساداتن سُنٛد چھُ یور کٔشیٖرِ منٛز۔ چوٗنٛکہِ تِمن دۄہن ٲسۍ نہٕ سکوٗل، ٲسۍ نہٕ کالیج، ٲسۍ نہٕ، تِمن دۄہن ٲس آسان یِمٕے زیارت گاہ ٲسۍ آسان، خانقاہ ٲسۍ آسان۔ یِموٕے چھِ ییٚتہِ اسلامٕچ تعلیٖم دِژمٕژ۔ یِمو کۄس تعلیٖم دِژ؟ یِمو دیُت اخوتٕچ، یِمو دِژ برادری ہٕنٛز، یِمو دِژ ماے محبت، امچہِ درس تہٕ تعلیٖم دِژ یِمو کٔشیٖرِ منٛز۔ آز چھُ یہِ دۄہ مناونہٕ یِوان، کیٛاہ مقصد چھُ ییٚمہِ دۄہُک روزان، کیٛاہ تقریٖبات چھِ روزان تہٕ کٔژمہِ وِلہِ چھُ یہِ مناونہٕ؟ ییٚمیُک دۄہ مناونُک خاص مقصد چھُ یِہوٚے کہِ أسۍ گژھو وابستہٕ أتھۍ مخلوٗقس سۭتۍ، کیٛازِ یِہٕنٛز یۄس زندگی، یہِ چھِ پاک زندگی، یِہُنٛد کردار، یِہُنٛد گُفتار، یِہُنٛد وۄتھُن، یِہُنٛد بِہُن، یہِ چھُ اکھ مثال اکھ۔ یعنی یِمو چھُ پننہِ زندگی منٛز پنٕنۍ سٲرٕے زندگی کٔرمٕژ خدمت خلق اللہ خٲطرٕ وقف۔ یِمو چھُ پننِس نفسس کٲنٛٹہٕ دیُتمُت، مگر لُکھ چھِ کھٲومٕتۍ تہٕ چٲومٕتۍ۔ لہذا أسۍ تہِ چھِ پننٮ۪ن بچن تہِ یِہوٚے درس دِوان کہِ تُہۍ جُڑِو پنُن پان، جُڑِو تُہۍ یِمن اولیاء کاملینن کُن۔ ییٚتھٮ۪ن خۄدا یاد پیٚیہِ، ییٚمِس کُن وٕچھِتھ خۄدا یاد پیٚیہِ، سُے چھُ ولی خۄدا۔ کیٛازِ تہٕ اَسہِ چھُ سورہ کہفس منٛز چھُ اَسہِ اللہ تعالیٰ بیٚیہِ یاد دہٲنی کران، اصحاب کہفن ہُنٛد ہوٗن، سُہ پوٚک تِمن خۄداے سٕنٛدٮ۪ن ٹاٹھٮ۪ن پتہٕ پتہٕ۔ سُہ تہِ کوٚر نہٕ اللہ تعالیٰ ہن پننہِ رحمت نِش نا اُمید کینٛہہ۔ قیامت کِس صُبحس تام چھُ تٔتھۍ گۄپھِ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ سُہ دفن۔ اصحاب کہفٕکۍ تِم صحابہٕ تہِ وۄتھن تہٕ یہِ تہِ وۄتھِ تھوٚد۔ لہذا اللہ تعالیٰ ہن چھُ یِمن واریاہ تھزر تہٕ بجر دیُتمُت۔ قیامتس منٛز تہِ چھُ یِمن تھزر تہٕ بجر۔ مےٚ چھُ پانہٕ پوٚرمُت، قیامتس منٛز آسہِ اکھ جماعت اکھ، تِم آسن نوٗروین کُرسین پٮ۪ٹھ، تِہُنٛد مقام آسہِ سٮ۪ٹھاہ تھوٚد۔ اور رشک گژھِ تمہِ وقتہٕ کٮ۪ن لُکن، یِمن گژھِ ملکوٗتس تہِ تِمن پٮ۪ٹھ رشک۔ تِم فرماین تِمن، "هل أنتم أنبياء؟" ہے، تُہۍ چھِوا سا انبیاء؟ یِم دپنکھ، "لا، أسۍ چھِنہٕ انبیاء"، مگر یِم دپن یِمن، "أسۍ چھِ اللہ تعالیٰ سٕنٛدۍ ٹٲٹھۍ۔" گوٚو اللہ تعالیٰ سُنٛد یِمن ٹاٹھٮ۪ن دیُتمُت سٮ۪ٹھاہ تہٕ تھزر تہٕ بجر۔ أتھۍ صوٗرتس منٛز چھِ یتھ زیارتس پٮ۪ٹھ حضرت سید جعفر رحمت اللہ علیہ، یِہُنٛد فیض چھُ جٲری، یِہٕنٛز برکت چھِ جٲری، کیٛازِ یِم چھِ انوارِ خۄدا، یِم چھِ عکسِ خۄدا، یِم چھِ نوٗرِ خۄدا۔ أسۍ چھِنہٕ وَنان یِم چھِ خۄدا، لیکن یہ خدا سے جدا بھی نہیں ہے۔ ییٚمہِ وقتہٕ تہِ کُنہِ تہِ وِزِ اَسہِ کانٛہہ تکلیٖف چھُ آسان، کانٛہہ پریشٲنی چھِ آسان، أسۍ چھِ یَتھ دربارَس منٛز حٲضِر گژھان، پروردگارَس کران دُعا، اے پروردگارا، اَسہِ أنی تمام ولی کٲمِل، أنی اَسہِ وسیٖلہٕ۔ حضرت شیخ عبدالقادر جیلانی اوٚنُے وسیٖلہٕ، یُس زَن سردارِ اولیاء چھُ، بیٚیہِ اوٚنُے اَسہِ وسیٖلہٕ حضرت سید جعفر۔ اللہ تعالیٰ چھُ اَسہِ یِہِنٛدِ وساطتہٕ، یِہِنٛدِ مطلب برکتہٕ سانٮ۪ن گۄنہَن کران مغفرت، سانٮ۪ن مُشکلن کران حل۔ باقٕے أسۍ چھِنہٕ خدا نخواست، یُس زَن یہِ تاثر چھُ، عام تاثر گوٚمُت، یِم ہسا چھِ مُشرِک، یِم چھِ شرک کران۔ او بھیا، یہ شرک ورک نہیں ہے۔ آپ پہلے تواریخ کا مطالعہ کرو، احادیث کا مطالعہ کرو، قرآن پاک کا مطالعہ کرو۔ یہ اولیاء اللہ ہے، یہ غیر اللہ نہیں ہے۔ ایک غلط کنسپٹ یہاں پھیلایا گیا ہے کہ یہ غیر اللہ ہے۔ کس صورت میں یہ غیر اللہ ہے؟ غیر اللہ وہ ہے جو خدا سے جڑا ہوا نہیں ہے۔ تاثر چھُ، عام تاثر گوٚمُت، یِم ہسا چھِ مُشرِک، یِم چھِ شرک کران۔ او بھیا، یہ شرک ورک نہیں ہے۔ آپ پہلے تواریخ کا مطالعہ کرو، احادیث کا مطالعہ کرو، قرآن پاک کا مطالعہ کرو۔ یہ اولیاء اللہ ہے، یہ غیر اللہ نہیں ہے۔ ایک غلط کنسپٹ یہاں پھیلایا گیا ہے کہ یہ غیر اللہ ہے۔ کس صورت میں یہ غیر اللہ ہے؟ غیر اللہ وہ ہے جو خدا سے جڑا ہوا نہیں ہے۔ یہ ہمیں خدا سے جوڑتے ہیں، لہذا یہ غیر اللہ کیسے ہیں؟ یہ اولیاء اللہ ہے۔ مگر چونکہ یہاں کی تعلیم جو ہے وہ تو ہمیں ایسے اس وقت کسی اور سمت لے رہی ہے، لہذا میٲنۍ ریکویسٹ یِہے، أسۍ دِمو پننٮ۪ن اولادن یِہے تعلیٖم، یِہے تعلیٖم یۄس اَسہِ یِمو اولیاء کاملینو دِژ، تاکہِ أسۍ روزو دُنیاہَس منٛز تہِ اکھ برادری اکھ، یُس زن اَسہِ پانہٕ ؤنۍ نفاق چھُ پٲدٕ گوٚمُت، انشاءاللہ الرحمن یِہنٛدی وساطت سۭتۍ گژھِ سُہ دوٗر۔ تہٕ یِمن اللہ تعالیٰ ہن کۭژاہ قۄدرت چھِ دِژمٕژ۔ ہسٹری آف اسلامس منٛز چھُ اکھ بوٚڑ بارٕ اکھ شخصیت پٲدٕ گٔمٕژ، ییٚمۍ سُنٛد اسم مبارک چھُ مولانا روم۔ سُہ چھُ یِمن اولیاہن متعلق فرماوان، مختصراً کرٕ بہٕ عرض۔ سُہ چھُ فرماوان، اولیا را ہست قدرت از الہ، تیٖرِ جستہ باز گرداند ز راہ۔ یِمن اولیاہن چھِ پروردگارن سۄ قۄدرت دِژمٕژ، اگر زن کمانہِ منٛز تیٖر آسہِ درٛامُت تہِ، پروردگار سٕنٛدِ اِذنہٕ سۭتۍ پھِرن یِم سُہ تیٖر تہِ واپس۔ اَسہِ نِش آسہِ یژھان نزدیٖک گژھُن، او نشیند در حضورِ اولیاء۔ سُہ بِہِن اولیاہن ہٕنٛدِس حضوٗرس منٛز، یِمٕے واتناون أمِس خۄدایس نزدیٖک۔ آز عرس مبارکہِ حوالہٕ کٕم تقریٖبات سپدے انعقاد؟ انشاءاللہ ییٚتہِ گژھِ وٕنکیٚنس خطابات گژھن شروٗع۔ ییٚتہِ چھُ تشریٖف انن وٲلۍ عمر عطاری تہٕ بیٚیہِ حظ صوت الاولیاء جلیل القدر، یہِ حظ یہِ شیٖریٖن بیان محمد اسحاق ڈار صٲب، تِہِنٛدۍ خطابات آسن ییٚتھٮ۪ن۔ بیٚیہِ پرو أسۍ انشاءاللہ ییٚتھٮ۪ن ختمات المعظمات۔ انشاءاللہ یہِ تقریٖب واتہِ، ذِکر اذکارٕچ محفل آسہِ تہٕ یہِ واتہِ انشاءاللہ بڑٕ خۄش اسلوٗبی سان اند۔ ناظرین محترم، لگاتار ہاونٕچ کوٗشِش کران عرس مبارک سید جعفر صاحب رحمۃ اللہ علیہ اور مزید اَسہِ سۭتۍ کینٛہہ بُزرگ شخصیت، یِمن نِش یژھو زانُن کہِ بالخصوٗص خاصن کینٛژن سوالاتن ہُنٛد مطالعہ۔ تُہۍ روٗزِو یتھ پروگرامس سۭتۍ جُڑِتھ تھاوان۔ آز ییٚمہِ دۄہ کہِ حوالہٕ اور کیٛاہ چھُ تۄہہِ باسان، یہِ زیارت شریف چھِ ییٚتہِ موجوٗد، امہِ حوالہٕ یژھو مختصراً کیٛاہ چھُ تۄہہِ بوٗزمُت، کانٛہہ کتھ، کرامات تِژھ یا کۄس کتھ چھِ سۄ مشہوٗر یتھ علاقس؟ نحمده ونصلي على رسوله الكريم، أما بعد، فأعوذ بالله السميع العليم من الشيطان الرجيم، بسم الله الرحمن الرحيم. من عمل صالحا من ذكر أو أنثى فلنحيينه حياة طيبة۔ اللہ تعالیٰ چھُ ارشاد گرامی فرماوان قرآن مجیدس منٛز، قرآن مقدس منٛز، کہِ یُس تہِ اکھ، چاہے سُہ مرد ٲسۍتن، چاہے سُہ زٔنۍ ٲسۍتن، یِم میٲنۍ ذِکِر کرن یا یِمو نیک کامہِ کرِ، نیک وتہِ منٛز پٔکۍ یا نیک سیرت بنے، تِمن چھِ زندگی ابدی میلان۔ تتھ حیات طیبہ، فلنحیینہ حیاة طیبہ، اور تِمن چھُس بہٕ عطا کران، تِمن چھُس بہٕ عطا کران اکھ پاک زندگی اکھ تا قیامِ قیامت۔ اور أتھۍ آیت کِس سلسلس منٛز چھُ سون یُس زن اکھ نظریہ فکری چھُ، سُہ چھُ یہِ کہِ أسۍ چھِ مانان کہِ یِم اولیاء اللہ چھِ، یہِ چھُ اولئک انعم اللہ من النبیین والصدیقین والشہداء والصالحین۔ یہِ چھِ سۄ وتھ یۄس برابر وتھ جُڑِتھ چھِ برابر اللہ تعالیٰ سٕنٛدِس مِشنس تام تہٕ اللہ تعالیٰ سٕنٛدِس دربارس تام واتنُک چھُ اکھ ذٔریعہٕ اکھ، سُہ گوٚو یہِ وابتغوا الیہ الوسیلہ۔ توٚتتھ تام واتنس چھُ اکھ ذٔریعہٕ اکھ، یِتھ کٔنۍ قرآن مجید چھُ، یِتھ کٔنۍ نماز چھِ، یِتھ کٔنۍ ذِکر و اذکار چھُ، یا یِتھ کٔنۍ أسۍ، مطلب، لا تنفقوا، یوٚتتھ تام نہٕ تُہۍ کانٛہہ چیٖز، کانٛہہ ٹوٹھ چیٖز بٲگرٲیِو یا سیکرِفاے کٔرِو، سیکرِڈ لایف بنٲیِو پنٕنۍ زندگی اللہ تعالیٰ سٕنٛدِس دربارس منٛز، توٚتام وٲتِو نہٕ تُہۍ ہرگز تہِ کُنہِ جان عہدس پٮ۪ٹھ وٲتِو نہٕ تُہۍ توٚتامَتھ تہِ کِہیٖنۍ۔ تہٕ بہرحال، سانہِ زندگی ہُنٛد مُدعا تہٕ مقصد چھُ یی کہِ یِم اولیاء چھِ سانہِ زندگی ہُنٛد اکھ مِشن اکھ، یہِ چھُ بوٚڑ بار کار اکھ، بوٚڑ بار کار خیر اکھ، تہٕ اتھ سۭتۍ جُڑِتھ روزُن چھُ بٔڑ بار فکر اکھ، غور فکر اکھ۔ تہٕ تُہنٛزِ چینلہِ وساطت سۭتۍ چھِ أسۍ عام عوام الناسس تہِ یِہے گُزٲرِش کران، یُس زن تۄہہِ ماسٹر جی ین وُنِس تامَتھ امیُک فلسفہٕ بیان کوٚر کہِ یِم اولیاء چھِ، یِمو چھُ پنُن پان ڈِووٹ کوٚرمُت ٹُوٲرڈٕس اللہ، یِمو چھُ پنُن پان صرف کوٚرمُت towards the sacred life of Allah، کہِ یِم چھِ خۄداے سٕنٛزِ وتہِ منٛز یِتھ کٔنۍ پیش گٔمٕتۍ کہِ یِمو چھُ پنٕنۍ زندگی تہِ، پنُن عیال تہِ، پنُن زینُن تہِ، پنُن مینُن تہِ سورُے ڈِووٹ کوٚرمُت اللہ تعالیٰ سٕنٛدِ وتہِ منٛز فی سبیل اللہ۔ تہٕ بہرحال، یِمن چھُ اللہ تعالیٰ سُہ مقام اکھ عطا کوٚرمُت کہِ خۄداے چھُ أکِس جایہِ فرماوان قرآنِ مجیدس منٛز کہِ ییٚلہِ بہٕ یِمن دوست چھُس بنان، پتہٕ چھُس بہٕ یِہِنٛدۍ کن تہِ بنان، یِہٕنٛز أچھ تہِ بنان، یِہِنٛدۍ اَتھٕ تہِ بنان، ییٚمہِ سۭتۍ بہٕ تۄہہِ یِمن مدد چھُسو ہٮ۪کان کٔرِتھ۔ یہِ چھَنہٕ عام کتھا کینٛہہ، یہِ چھِ خاص کتھ کہِ اوٚتتھ تام واتنس چھُ اکھ طریٖقے اکھ آسان، لائحہ عمل آسان۔ یِمن چیٖزن واتنہٕ خٲطرٕ چھُ انسانس پٮ۪وان یِمن چیٖزن ہٕنٛز صحبت اختیار کرٕنۍ۔ صحبتِ صالح تُرا صالح کُند، صحبتِ طالح تُرا طالح کُند۔ نیک سیرتن منٛز شٲمِل گٔژھِو اور نیکٕے بٔنِو۔ اگر سیرت تُہۍ اپنٲیِو، زندگی ہٕنٛز پاک زندگی اپنٲیِو، اولیاہن ہٕنٛدِس صحبتس منٛز روٗزِو، تہٕ اللہ تعالیٰ کرِ تُہنٛدٮ۪ن مُشکلاتن انشاءاللہ آسان۔ تہٕ بہرحال، سانہِ یِنُک مقصد چھُ یی، سانہِ یِنُک مقصد چھُ یوٚتنس یِہے کہِ أسۍ چھِ پنُن پان اکھ گۄناہ گار سمجھان۔ اَسہِ چھُنہٕ سۄ دسترس کینٛہہ کہِ أسۍ ہٮ۪کو اللہ تعالیٰ سٕنٛدِس دربارس منٛز پننٮ۪ن گۄناہن ڈائریکٹ معٲفی منٛگِتھ کِہیٖنۍ تہِ۔ بس، this is the only source of the life. This is the only source of the life کہِ that we can repent, we can make a repentance to our life. أسۍ ہٮ۪کو پننہِ زندگی ہُنٛد اکھ توبہٕ کٔرِتھ، سُہ ہٮ۪کو یِہنٛدِس دربارس منٛز توبہٕ کٔرِتھ اور مُشکلن حل گژھِ۔ اَسہِ چھِ وۄمید اور اَسہِ چھُ اللہ تعالیٰ سٕنٛدِس اَتھ رحم و کرمس پٮ۪ٹھ وۄمید کہِ یہِ توبہٕ گژھِ انشاءاللہ یِہنٛدسٕے دربارس منٛز قبوٗل۔ تہٕ بہرحال، أسۍ کرو أتھۍ پٮ۪ٹھ اختتام کہِ سٲنۍ آواز تہٕ تُہنٛز آواز وٲتِن تِمن لُکن تام کہِ تِہنٛدِس دِلس منٛز گژھن یہِ محبت تہٕ یہِ خلوٗص پٲدٕ کہِ تِم کرن یہِ مِشن بھرپوٗر کرنٕچ کوٗشِش اور یتھ مِشنس کرن آبیٲری۔ تہٕ بہرحال یہِ پکناون برونٛٹھ کُنتھ تہٕ أسۍ تہِ لبو انشاءاللہ نجات۔ یا مزید اکثر چھِ أسۍ وٕچھان، یِم چھِ خاص طور پر یتھ زیارت شریفس اندر پنٕنۍ خدمت انجام دِوان چھِ اور یِہنٛز زندگی چھِ پنٕنۍ صرف کٔرمٕژ یتھ زیارت شریفس اندر پنٕنۍ خدمت انجام دِتھ۔ یِمن نِش تہِ کرو کتھ باتھ کرنٕچ کوٗشش، زانو یِمن نِش تہِ مختصرن کیٛاہ خیالات روزن ییٚمہِ دۄہ کہِ حوالہٕ۔ السلام علیکم۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين، آمين. کتھ کیٛاہ، بہٕ چھُس ہمساے زیارتس۔ کیٛاہ چھُس؟ یہِ چھُ ہمساے مےٚ، بہٕ چھُس ییٚتٮ۪نس۔ کتٮ۪تھ چھُس؟ ییٚتٮ۪تھ۔ مےٚ چھِ ذمہٕ وٲری ییٚمِس دیُن محبت ییٚمِس۔ مےٚ اوس اوترٕ تکلیٖف اکھ، مےٚ کٔرۍ ٲٹھ انجیکشن۔ کٔژ کٔرِم؟ پتہٕ مےٚ چھُنہٕ بھروسہٕ ییٚمہِ زیارتُک، ییٚمِس سید صٲبُن۔ بہٕ آس، مےٚ کوٚر ییٚتٮ۪تھ ییٚمِس ٹھسراے یِتھ پٲٹھۍ۔ مےٚ روزِ کمرس دود، مےٚ تُل یِتھ پٲٹھۍ پھش تہٕ دیُتُم یتھ کمرس۔ بہٕ گوس ٹھیٖک۔ ییٚتہِ چھُ یہِ حظ، یہِ چھِ سۄ زیارت۔ اگر کانٛہہ تکلیٖف آسہِ، کانٛہہ چیٖز آسہِ، یوٚت واتہِ، انشاءاللہ رحمان، ییٚتہِ کران چھِ منٛگ منٛگ، ییٚتہِ چھِ گژھان گۄنہن عفو۔ کیٛاہ چھُ گژھان؟ اچھا، اَمہِ پتہٕ چھُ کانٛہہ بچہِ آسہِ نہٕ، کٲنٛسہِ کینٛہہ آسہِ نہٕ، گنٛڈان ییٚتٮ۪س، تٔمِس بنان اللہ تعالیٰ کران۔ وَنو کہِ تِژھ کانٛہہ کرامات، تِژھ کانٛہہ معجزات چھا یۄس تۄہہِ بوٗزمُت چھُ پننٮ۪ن بُزرگن نِش یا تۄہہِ پانہٕ وٕچھمُت؟ مےٚ چھُ وٕچھمُت ہمیشہِ رُتُے رُتُے ییٚتٮ۪س۔ کیٛازِ ییٚتہِ اوس یِوان یپٲرۍ سٕہہ سلامہِ، کیٛاہ اوس یِوان؟ اکھ دۄہ بنیو، اَسہِ رٲے گُرۍ، کیٛاہ رٲے؟ پتہٕ ییٚلہِ یپٲرۍ آس بہٕ ییٚتہِ سُہ دۄس، یَتھ نا دیوار، دیوارس پٮ۪ٹھ وٕچھ مےٚ سُہ یِتھ پٲٹھۍ گُلزٕ گٔنٛڈِتھ۔ کِتھ پٲٹھۍ؟ تۄہہِ وٕچھوٕ پانہٕ؟ مےٚ وٕچھ پانہٕ، مےٚ اوس بیٚیہِ برادر سۭتۍ، بیٚیہِ اوس بیٛاکھ گرِ پٮ۪ٹھ اکھ لڑکہٕ اکھ، سُہ تہِ اوس سۭتۍ، ترٛےٚ ٲسۍ أسۍ۔ ییٚلہِ مےٚ وٕچھ پانہٕ سُہ سلام، مےٚ دوٚپ پانَے فِکرِ أتھی یَتھ دِلس منٛز، اہن سا، ییٚتہِ چھُ کینٛہہ نتہٕ کینٛہہ۔ لہذا کوٚر تَتہِ پٮ۪ٹھ خدمت، مےٚ گٔے 30 ؤری کران یَتھ خدمت، صفٲیی وفٲیی، جاڑوٗ پاڑوٗ، پرٛٮ۪تھ کانٛہہ چیٖز ہٮ۪کان۔ کیٛاہ یَتھ زیارت شریٖفَس اوسا اَمہِ باوجوٗد اَمہِ برٛونٛہہ کانٛہہ تعمیٖر اور تَمہِ پَتہٕ کۭتۍ ٹایمہٕ بعد آو؟ برونٛٹھ دیوار دیُتمُت، گرٕ پَتہٕ گرٕ ٲسۍ دِوان، زٕ زٕ گز، ترٛےٚ ترٛےٚ گز ٲسۍ دِوان، ٲسۍ أنٛدۍ أنٛدۍ تھوٚمُت بنٛد۔ پَتہٕ گوٚو اَسہِ تھوڑا طاقت ہیوٗ رَژھ کھنٛڈ، اَسہِ دیُت پَتہٕ تَتھ دیوار۔ کیٛاہ دیُتُس؟ دیُتُس کُن، کٔرٕس یہِ یَپٲرۍ نٔو، سورُے بَنووُس نوٚو، ٹٲلہٕ وٲلہٕ لاجَس، اَسہِ کوٚر یَتھ اِنتظام۔ باضٲبطہٕ تعمیٖر کوٚرُس اَصٕل، یَپٲرۍ شَڈٕ وَڈٕ بَنٲے، اَسہِ تھوٚو اِنتظام ییٚتہِ اَصٕل۔ بِلکُل، اور کیٛاہ ییٚمہِ پروگرام کہِ حوالہٕ کیٛاہ پیغام روزِ جوانَن تام یہِ عرس مبارک مَنٛز؟ اِنشاءاللہ رحمان، یِم سٲنۍ جوان چھِ، نٔے نٔے جوان چھِ، یِم سٲری یوٚتھنَس یَپٲرۍ، ییٚلہِ أسۍ یِمو، تِم تہِ دَپَن، مول موج کیٛاہ اوس کَران؟ مول موج کیٛاہ، أسۍ تہِ کَرو تی، أسۍ پَکو برونٛٹھ کُن یِمنٕے سۭتۍ۔ اعتقاد چھُ یِمن سانٮ۪ن بچن تہِ بدستوٗر، انشاءاللہ۔ جمعہ چھُ آسان، ییٚتہِ چھِ پران أسۍ پرٛٮ۪تھ دۄہ ختم، ختمیات چھِ پران ییٚتہِ أسۍ۔ یہِ چھُ انشاءاللہ رحمان، یہِ چھُ کامیاب أسۍ ییٚتہِ لالنٕکۍ، اللہ تعالیٰ کٔرِن سارنٕے یٲری، سبب کٔرِنکھ خۄداوند کریٖم رُت بہار أنِکھ سٲرسٕے لالنس، بیٚیہِ کٔرِن آبہٕ یٲری لالنس، کیازِ یتھ آو یپور دٔریاو، امہِ خٲطرٕ گوٚو آسُن وَنُن کینٛہہ، یتھ کراوس کینٛہہ نہ کینٛہہ علاجا، نتہٕ اگر بیٚیہِ آو آب، یہِ واتہِ زیارتس نِش، اسہِ گژھِ نۄقصان۔ لہذا گوٚو یہِ، اگر سٲنۍ یِم، یعنی یِم زِٹھۍ زِٹھۍ چھِ، مثال، یِم کیٛاہ چھِ وَنان، ڈی سی چھُ یا کانٛہہ چیٖز چھُ، مثال، تِم تہِ تُلن قدم یَتھ پٮ۪ٹھ تہِ أسۍ تہِ گژھو ییٚتٮ۪ن زیارتہِ بَچہِ، اِنسان تہِ شُکریہ بَچہِ۔ ناظریٖن، یہِ چھُ أزیُک خاص شُمارٕ عرس مبارک سید جعفر صاحب رحمتہ اللہ علیہ، یُس زَن مناونہٕ چھُ یِوان ضلع اننت ناگ کِس لالن علاقس منٛز، اور ییٚتہِ زَن یہِ عرس مبارک چھُ سٮ۪ٹھاہ عقیدت احترام سان مناونہٕ یِوان، اور اَتھ منٛز مختلف تقریبات انعقاد سپدان، ختمات الموضوعات، درود و اذکارن سۭتۍ سۭتۍ دعا تہِ سپدان، یتھ منٛز بالخصوص بزرگ، جوان، بچہِ یتھ عرس مبارکس منٛز شرکت کٔرِتھ فیض یاب گژھنٕچ کوٗشش کران چھِ۔ یہِ عرس مبارک چھُ پرٛٮ۪تھ ؤریہِ لولہٕ سان مناونہٕ یِوان اور ییٚمیُک مقصد چھُ یہِ یکسانیت، ماے محبت، مِلژار تہٕ بٲے بندُت پیغام واتناوُن۔ اور یہِ عرس مبارک چھُ أمِس بُزرگہٕ سٕنٛدِس یادس منٛز اکھ دۄہ حوالہٕ مناونہٕ یِوان۔ اور یہِ اوس اَسہِ أزیُک خاص شُمارٕ، یَتھ منٛز زَن مُختصرن زانکٲری بٲو اَسہِ ییٚمہِ لالن علاقٕچ اور کیٛاہ واٹھ چھُ یَتھ زیارت شریٖفَس حوالہٕ۔ اور أتھۍ سۭتۍ سۭتۍ روٗزِو مزید زانکٲری خٲطرٕ جُڑِتھ۔ مےٚ تھٲیزیو پنٛنٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت۔ اور دِیِو مزید زانکٲری خٲطرٕ میٲنِس کیمرہ مین اشفاق صٲبَس سۭتۍ اجازت۔ گژھِ مُلاقات بیٚیہِ أکِس نٔوِس پروگرامَس سۭتۍ۔ سون پروگرام بزمِ تواریٖخ چھا، بزمِ مُلاقات چھا۔ اگر تُہۍ تہِ چھِو یژھان، تُہنٛدٮ۪ن خیالن منٛز تہِ چھُ کانٛہہ یِمن پروگرامن ہُنٛد حصہٕ بنُن، سکرینس پٮ۪ٹھ چھِ سٲنۍ نمبرات دِتھ، یِمن سۭتۍ کٔرِو رٲبطہٕ قٲیِم اور مزید پروگرامن ہُنٛد حصہٕ آسہِ سُہ بُزرگ یا سۄ زیارت شریٖف واتناوو أسۍ لُکن تام۔ اور سۄ کوٗشِش آسہِ سٲنۍ ہمیشہِ سانہِ وادی کٔشیٖرِ اندر۔ اور دِیِو اجازت، روٗزِو وٕچھان وائس آف صوفیزم، اجازت۔ السلام علیکم۔